السلام علیکم, dear viewers, hope you are all fine. Class 7تھُک چھُ اَسہِ ٹاپِک تُلُن۔ T2 چھُ اَسہِ یہِ چیپٹر، پیریمیٖٹر اینڈ ایریا۔ ییٚمہِ چیپٹرُک چھُ یہِ page first, lecture 1۔ That means یُس أسۍ سیٖریٖز آف لیکچرز چھِ بَناوان، اَمیُک چھُ یہِ گۄڈٕنیُک لیکچر۔ اِنٹرٛوڈَکشَن وٕچھو أسۍ، چوٗنٛکہِ چیپٹرس چھُ ناو پیریمیٖٹر اینڈ ایریا۔ پٔتمٮ۪ن کلاسن منٛز تہِ چھُ اَسہِ پوٚرمُت پیریمیٖٹرس مُتعلِق کہِ اَسہِ اگر وٕچھو أسۍ پیریمیٖٹر، أسۍ لیکھان اَتھ سِمپل، یہِ ہسا گوٚو لینٛگتھ of boundary, length of boundary. Length of boundary means اگر أسۍ وٕچھو، فار ایگزامپل، اگر بہٕ ییٚمہِ جایہِ اکھ شیپ اکھ بناو، فار ایگزامپل ریکٹینگل شیپ بناو بہٕ، یتھ ریکٹینگل شیپس منٛز کرٕ بہٕ کٲم، بہٕ لیکھٕ، چوٗنٛکہِ یتھ چھِ فور ؤرٹِسیٖز، أکِس تھاو بہٕ ناو A، بیٚکِس B، بیٚکِس C تہٕ بیٚکِس D۔ اگر AB بہٕ لیکھٕ پننہِ جایہِ، یہِ ہسا چھِ 10 سینٹی میٖٹر، BC لیکھٕ بہٕ 5 سینٹی میٖٹر۔ تیٚلہِ اگر مےٚ وَنُن آسہِ اَمیُک پیریمیٖٹر کَتھ چھِ برابر، أسۍ وَنو ییٚمہِ جایہِ، یہِ ہسا گوٚو AB، یعنی کہِ اگر نفر اکھ چھُ، A پٮ۪ٹھ کوٚر أمۍ سٹارٹ پَکُن، یہِ ووت B یَس پٮ۪ٹھ، B پٮ۪ٹھ ووت C یَس پٮ۪ٹھ، C پٮ۪ٹھ ووت D یَس پٮ۪ٹھ، D پٮ۪ٹھ ووت A یَس پٮ۪ٹھ۔ یہِ گوٚو ییٚمہِ فِگرِ ہُنٛد پیریمیٖٹر۔ گوٚو اگر أسۍ فار ایگزامپل، اگر أسۍ ایگزامپل دِمو أسۍ پننٮ۪ن جایَن، اگر أسۍ یہِ زٔمیٖن چھِ یا وٲر چھِ، وارِ أنٛدۍ أنٛدۍ اگر أسۍ پَکو بیرِ بیرِ، یہِ بیر کۭژاہ چھِ أنٛدۍ أنٛدۍ، اَسہِ کۭتیٛاہ لنٛگ چھِ اَسہِ سَمان، تَتھ وَنو أسۍ ناو، یہِ ہسا چھِ اَمیُک پیریمیٖٹر۔ گوٚو اَسہِ بَنیو ییٚمہِ جایَن ییٚمیُک پیریمیٖٹر، ییٚمہِ فِگرِ ہُنٛد تیٚلہِ AB plus BC plus CD plus DA۔ چوٗنٛکہِ یہِ چھِ ریکٹینگل، اَسہِ چھِ پَے ریکٹینگلس چھِ آسان اَپوزِٹ سایڈٕس ایٖکوَل۔ AB اگر 10 سینٹی میٖٹر چھِ، تَمیُک مطلب گوٚو CD تہِ گوٚوس 10 سینٹی میٖٹر، BC اگر 5 سینٹی میٖٹر چھِ، that means DA تہِ گوٚوس 5 سینٹی میٖٹر۔ گوٚو یِمن ژورن سایڈن ہُنٛد سم یِتھ پٲٹھۍ أسۍ وٕچھو، أسۍ لیکھو یہِ 10 plus 5 plus 10 plus 5، that means یہِ بَنہِ اَسہِ 30 سینٹی میٖٹر۔ گوٚو یُس یہِ 30 سینٹی میٖٹر بَنیو، یہِ بَنیو یُس یہِ اَسہِ فِگر چھِ ییٚمہِ جایہِ، ریکٹینگل اکھ ٲس اَسہِ نِش، یہِ ہسا بَنیو اَمیُک پیریمیٖٹر۔ اگر وۄنۍ أسۍ اِن جنرل کانٛہہ تہِ ریکٹینگل نِمہٕ بہٕ، اَمہِ ریکٹینگلُک اگر أسۍ وَنو فارمولا وۄنۍ، یہِ ہسا چھِ أسۍ لیکھان تیٚلہِ، چوٗنٛکہِ AB تہٕ CD اگر أسۍ یَتھ فِگرِ منٛز وٕچھو، یِم ٲسۍ برابر۔ That means 2 Times AB اوس، بیٚیہِ اوس 2 ٹایمٕز CB۔ اگر AB یَس أسۍ پننہِ جایہِ تھاوو ناو لینٛگتھ، BC یَس أسۍ پننہِ جایہِ تھاوو ناو برٛیڈتھ، تیٚلہِ یُس یہِ فارمولا بَنہِ پیریمیٖٹر خٲطرٕ، گوٚو یُس اَسہِ ییٚمہِ جایہِ پیریمیٖٹر خٲطرٕ بَنہِ اَسہِ فارمولا صرف کِم پیریمیٖٹر آف ریکٹینگل خٲطرٕ۔ اِن جنرل تھاوو أسۍ یاد وۄنۍ کہِ یُس تہِ ریکٹینگل آسہِ، اگر تٔمِچ لینٛگتھ تہٕ برٛیڈتھ آسہِ دِتھ، أسۍ ہٮ۪کو تَمیُک پیریمیٖٹر کٔڑِتھ۔ فارمولا کیٛاہ لیکھوس؟ أسۍ دَپو چوٗنٛکہِ لینٛگتھ اوس 2 ٹایمٕز، أسۍ تھاوو تیٚلہِ اَتھ نیٚبرٕ کَنۍ 2 ٹایمٕز، برٛیکٹَس منٛز تھاوٕ بہٕ لینٛگتھ پٕلس برٛیڈتھ۔ کَتھ آو سَمٕجھ؟ ویر یُس مےٚ یہِ سمال l تھوٚو، یہِ گوٚو ییٚمہِ جایہِ لینٛگتھ، یُس ہسا اَسہِ b نیوٗ، it means برٛیڈتھ۔ بیٛاکھ ایگزامپل لیکھٕ بہٕ ییٚمہِ جایہِ۔ اوٚتام وٕچھ اَسہِ، اوٚتام کوٚر اَسہِ سایڈَن اکھ أکِس سۭتۍ ایڈ۔ وۄنۍ اگر بہٕ یِم فارمولا تھرٛوٗ کانٛہہ تہِ ریکٹینگل ہٮ۪مہٕ سالوٗ کَرُن، بہٕ لیکھٕ ییٚمہِ جایہِ، اگر مےٚ کانٛہہ ریکٹینگل چھِ، فار ایگزامپل ییٚمہِ آیہِ، ییٚمِچ لینٛگتھ چھِ 8 سینٹی میٖٹر، برٛیڈتھ چھِس 4 سینٹی میٖٹر، تیٚلہِ کٔڑِو سُہ اَمیُک پیریمیٖٹر۔ تیٚلہِ لیکھٕ بہٕ ڈایریکٹ ییٚمہِ جایہِ، اَمیُک پیریمیٖٹر ہسا گوٚو تیٚلہِ برابر، چوٗنٛکہِ فارمولا چھِ اَسہِ نِش پَے، 2 اِنٹُو l plus b۔ سُہ گوٚوس 2 گوٚوس یِتھَے کٔنۍ، l بدل گوٚوس 8، b بدل گوٚوس 4۔ That means 2 into 12۔ 2 into 12 means 2 12s are، سُہ گوٚوس 24۔ That means اَمہِ ریکٹینگلُک ایریا نیرِ 24 by using this formula۔ گوٚو یہِ فارمولا تھاوو أسۍ یاد وۄنۍ کہِ اگر اَسہِ کانٛہہ تہِ ریکٹینگل آسہِ، کُنہِ تہِ ریکٹینگلُک اگر اَسہِ آسہِ کَڑُن پیرامیٖٹر، تَتھ خٲطرٕ چھِ اَسہِ نِش وۄنۍ formula 2 times length, 2 into length plus breadth۔ Perimeter کَتھ ووٚن اَسہِ؟ بیٚیہِ کَرٕ بہٕ رِپیٖٹ۔ اَسہِ ووٚن پیرامیٖٹر ہسا گوٚو length of the boundary، length of the boundary۔ کانٛہہ تہِ پلین فِگر، فار ایگزامپل، یہِ چھُ اَسہِ لَگان 3Dیَس منٛز تہِ، یعنی کہِ 3 ڈایمنشنل تہِ تہٕ 2 ڈایمنشنل تہِ۔ اَسہِ چھُ ضوٚرَتھ یِم یِن فِلحال پلین فِگٲرٕس۔ ایریا کَرو أسۍ دوٚیمِس پیجَس پٮ۪ٹھ ڈِسکس۔ أسۍ وَنو یِم جایَن، اگر یہِ سٔرکٕل چھِ، فار ایگزامپل، یہِ چھِ پویِنٛٹ A، مےٚ کوٚر راوُنٛڈ اَتھ ییٚمہِ آیہِ، بہٕ A پٮ۪ٹھ کوٚرُم سٹاٹ، ووتُس بیٚیہِ A یَس نِش، مےٚ کۭژاہ لینٛگتھ کوٚر کَوَر، that means یہِ بَنہِ اَمیُک ایریا، اَمیُک، سوری، پیرامیٖٹر۔ سٔرکٕلَس منٛز چھِ أتھی پیرامیٖٹرَس وَنان أسۍ ناوٕ سٔرکَمفرَنس۔ اگر بیٛاکھ فِگر وٕچھن بہٕ، ییٚمہِ آیہِ بَناو بہٕ اَکھ۔ یہِ فِگر کُس سا چھُ پننہِ جایہِ باسان؟ ریکٹینگل چھُنہٕ کینٛہہ۔ یہِ کیٛاہ سا چھُ؟ چوٗنٛکہِ اگر اَتھ پرٛٮ۪تھ کانٛہہ سایڈ اوس برابر، یہِ ہسا بَنہِ اَسہِ سُکیر۔ گوٚو اگر بہٕ سُکیرُک پیرامیٖٹر وٕچھٕ بہٕ، أسۍ ہسا وٕچھو سُکیرَس منٛز چوٗنٛکہِ سٲری سایڈ آسان برابر، گوٚو x plus x plus x plus x۔ گوٚو اَسہِ بَنیٛا ییٚمہِ جایہِ تیٚلہِ بیٛاکھ فِگر۔ اَکھ وٕچھ اَسہِ ییٚمہِ جایہِ ریکٹینگلہٕ خٲطرٕ، اگر بہٕ ییٚمہِ جایہِ لیکھٕ، وۄنۍ وٕچھٕ بہٕ أتھۍ سۭتی بیٛاکھ فارمولا، پیرامیٖٹر of square. Parameter of square کَتھ چھِ اَسہِ چوٗنٛکہِ پَے، سُکیر چھِ سُہ فِگر اَسہِ نِش یَتھ منٛز پرٛٮ۪تھ کانٛہہ سایڈ چھِ برابر۔ ریکٹینگلَس منٛز ووٚن اَسہِ ییٚمہِ جایہِ length of the boundary, that means ژورَن سایڈَن ہُنٛد سَم۔ ییٚتہِ ووٚن اَسہِ سُکیر، سُکیر چھِ پرٛٮ۪تھ کانٛہہ سایڈ برابر۔ گوٚو اگر أکِس سایڈَس أسۍ تھاوو ناو x، that means یہِ بَنہِ x plus x plus x plus x۔ سُہ گوٚو کٔژ x تیٚلہِ؟ 4x۔ یہِ x کیٛاہ چھُ اَمیُک؟ سایڈ۔ گوٚو اگر أسۍ کُنہِ تہِ پیرامیٖٹر کَمیُک وٕچھو سُکیرُک، اَمہِ خٲطرٕ بَنہِ اَسہِ وۄنۍ فارمولا 4 اِنٹُو سایڈ۔ گوٚو یِم زٕ فارمولا تھاوو أسۍ یاد پیرامیٖٹر خٲطرٕ، پیرامیٖٹر آف ریکٹینگل، بیٚیہِ وٕچھ بہٕ ییٚمہِ جایہِ یہِ بَنہِ پیرامیٖٹر آف سُکیر۔ چوٗنٛکہِ یُس اَسہِ چیپٹر چھُ، یَتھ منٛز چھِ اَسہِ گۄڈٕنِچ ایٚگزرسایز منٛز اَسہِ صرف زٕ فِگٲرٕس پَرِ، اَکھ سُکیر تہٕ بیٚیہِ ریکٹینگل۔ سُکیرُک پیرامیٖٹر تہِ وٕچھ اَسہِ، ریکٹینگلُک پیرامیٖٹر تہِ وٕچھ اَسہِ۔ یِتھَے کٔنۍ اگر أسۍ وٕچھو یِہُنٛد ایریا، کَمیُک ایریا؟ ریکٹینگلُک ایریا تہٕ سُکیر، ریکٹینگلُک ایریا تہٕ سُکیرُک ایریا تہِ۔ أسۍ اگر لیکھو ییٚمہِ جایہِ ریکٹینگل، گوٚو ریکٹینگلَس وٕچھو أسۍ وۄنۍ ایریا۔ گۄڈٕنیتھ تھاوو ییٚمہِ جایہِ لیکھِتھ، ریکٹینگلَس وٕچھ اَسہِ پیرامیٖٹر۔ گوٚو اَکھ فارمولا بَنے اَسہِ ریکٹینگلہٕ خٲطرٕ۔ پیرامیٖٹر بَنے اَسہِ 2 اِنٹُو لینٛگتھ پٕلس برٛیڈتھ۔ وۄنۍ وٕچھٕ بہٕ بیٛاکھ ہِش فارمولا اَمیُک ایریا۔ یہِ ایریا کیٛاہ سا گوٚو؟ اگر أسۍ اَتھ ڈیفِنیشن تھوڑا لیکھوس، یہِ ہسا بَنے اَسہِ ییٚمہِ جایہِ فیٖلڈ، لیکھٕ بہٕ یَتھ تیٚلہِ field covered by the boundary، field covered by the boundary۔ گوٚو کیٛاہ اَمیُک مطلب؟ That means اگر اَسہِ نِش یِہوٚے ریکٹینگل ٲس، یُس اَسہِ وٕنۍ پیرامیٖٹرس منٛز کٔر discuss, ABCD، AB plus BC plus CD plus DA، سُہ اوس اَمیُک پیرامیٖٹر۔ فیٖلڈ کوٗتاہ روٚٹ أمۍ پیرامیٖٹرن؟ یعنی کہِ بہٕ تُلہٕ یہِ شیڈِڈ پورشن۔ گوٚو اگر أسۍ اَمی جایہِ تُلو أسۍ بیٚیہِ یِہوٚے وارِ ہٕنٛز ذِکِر، کہِ اگر ہسا مےٚ وارِ أنٛدۍ أنٛدۍ بیرِ پھیرِ پھیوٗرُس بہٕ، بیرٕ کۭژاہ چھِ أنٛدۍ أنٛدۍ زیٖٹھ، یہِ ہسا بَنہِ اَسہِ نِش پیرامیٖٹر۔ تہٕ وارِ منٛز کۭژاہ سبزی ہٮ۪کہٕ بہٕ لگٲیِتھ، یا وارِ منٛز کۭژاہ ہٮ۪کہٕ بہٕ کُج لگٲیِتھ، یا وارِ منٛز یا ڈوٗرِس منٛز کوٗتاہ ہٮ۪کہٕ بہٕ دانہِ لگٲیِتھ، اَتھ چھِ أسۍ وَنان ایریا۔ گوٚو یُس مےٚ یہِ شیڈِڈ پورشن ہوو، یا اگر أسۍ کَرو کَمرٕچ ذِکِر، کَمرَس منٛز اگر مےٚ میٹِنٛگ چھِ لگاوٕنۍ، کَمرَس منٛز یُس أسۍ میٹِنٛگ چھِ لگاوان، that means it is area۔ کَمرَس چھِ أسۍ مینان أنٛدۍ أنٛدۍ لَب کۭژاہ چھِ زیٖٹھ، سُہ بَنیٛا اَمیُک پیرامیٖٹر۔ گوٚو اگر أسۍ یہِ ایریا لیکھو، ایریاہَس لیٚچھ مےٚ definition field covered by the boundary۔ وۄنۍ چھُ معاملہٕ تیٚلہِ، تیٚلہِ کِتھ کٔنۍ کَڑن بہٕ یہِ ایریا؟ اگر ییٚمیُک أسۍ ووٚن AB وٕنۍ، اَسہِ ہسا بَنیٛا AB یَس تھاوو أسۍ ناو L، L means length، BC چھِ اَسہِ نِش برٛیڈتھ، تیٚلہِ چھِ اَسہِ نِش فارمولا اَکھ، چوٗنٛکہِ لینٛگتھ، برٛیڈتھ، اَسہِ نِش چھِ فارمولا اَمہِ خٲطرٕ ایریا کَڑنہٕ خٲطرٕ۔ ایریا کَڑنہٕ خٲطرٕ ہسا چھِ اَسہِ نِش سِمپلی اَسہِ تیٚلہِ L into B۔ L into B means length into breadth. Length into breadth. Example نِمہٕ بہٕ ییٚمہِ جایَن۔ اگر ہسا مےٚ ریکٹینگل اکھ چھُ، یَتھ ہسا چھُ یِہوٚے یُس اَسہِ وٕنۍ کوٚر ڈِسکس، 10 سینٹی میٖٹر لینگتھ، 5 سینٹی میٖٹر برٛیڈتھ۔ تیٚلہِ ؤنِو سا اَمیُک ایریا کَتھ برابر؟ بہٕ لیکھٕ اے، کَرٕ بہٕ رِپرٛزَنٹ ایز ایریا، تیٚلہِ بَنیٛا اَمیُک ایریا 10 اِنٹُو 5۔ That means یہِ ہسا بَنیٛا اَسہِ تیٚلہِ 50، چوٗنٛکہِ 10 سینٹی میٖٹر، 5 centi metre, that means 10 5 are 50، بیٚیہِ گوٚو centi metre into centi metre, گوٚو سُہ چھِ أسۍ لیکھان ییٚمہِ جایہِ 50 سینٹی میٖٹرس پٮ۪ٹھ لیکھان 2۔ سینٹی میٖٹرس ییٚلہِ سی ایمَس پٮ۪ٹھ 2 لیوٚکھ، that means یَتھ چھِ أسۍ پَران وۄنۍ centi metre square. That means اَمیُک ایریا ہسا بَنہِ اَسہِ تیٚلہِ 50 سینٹی میٖٹر سُکیر۔ گوٚو یہِ بَنیٛاو اَسہِ اَمہِ جایَن اَمہِ ریکٹینگلُک ایریا۔ اگر أسۍ ایریا تھوڑا بیٚیہِ تہِ کَرو پننہِ جایہِ ڈِسکس سمجھنہٕ خٲطرٕ پوٗرٕ، اگر بہٕ پننہِ جایہِ وَنہٕ، فار ایگزامپل، مےٚ ہسا چھُ یہِ کمرٕ، کمرس منٛز لگاو فار ایگزامپل سیرِ، یَتھ لینگتھس منٛز لگاو فار ایگزامپل ترٛےٚ سیرِ، یَتھ سایڈس منٛز چھِ مےٚ لگان زٕ سیرِ۔ ترٛےٚ سیرِ آیہِ ییٚمہِ اَندٕ، زٕ سیرِ آیہِ ییٚمہِ اَندٕ۔ گوٚو اگر أسۍ وٕچھو اکھ، زٕ تہٕ ترٛےٚ، اکھ تہٕ زٕ، یِتھَے کٔنۍ یِمن کٔژ سیرِ یِن تیٚلہِ پانَے؟ یِمن تہِ یِن ترٛےٚ سیرِ۔ یِمن کٔژ سیرِ یِن؟ یِمن تہِ یِن تیٚلہِ زٕ سیرِ۔ گوٚو اگر أسۍ ٹوٹلَس منٛز وٕچھو، لینگتھ ہسا بَنہِ یِمن ترٛےٚ سیرِ، زٕ سیرِ، ترٛےٚ سیرِ تہٕ زٕ سیرِ۔ ترٛےٚ تہٕ زٕ کٔژ گٔے؟ پانٛژھ، پانٛژھ تہٕ پانٛژھ گٔے 10۔ گوٚو ییٚمیُک پیرامیٖٹر بَنہِ اَسہِ 10 سیرِ۔ أسۍ لیکھو یِم 10 یوٗنِٹٕس۔ چھا سا ٹھیٖک؟ اگر مےٚ اَمیُک ایریا آسہِ کَڑُن، چوٗنٛکہِ سیرِ چھِ یَتھ سٲرسٕے منٛز بہٕ تھاوٕ یِم تیٚلہِ۔ گوٚو أسۍ وَنو تیٚلہِ یِم جایَن، اَسہِ ہسا اوس ترٛےٚ سیرِ تہٕ زٕ سیرِ، پَتہٕ آسہٕ بیٚیہِ یِمَن ترٛےٚ سیرِ۔ That means اَسہِ آسہٕ ترٛےٚ تہٕ ترٛےٚ گٔے شےٚ سیرِ تیٚلہِ، تِکیٛازِ یورٕ اوس نا اَسہِ، سوری، ییٚمہِ جایہِ کَرٕ بہٕ تھوڑا اَصٕل پٲٹھۍ کٕلیر یہِ، ییٚمہِ جایہِ وٕچھٕ بہٕ یہِ، چوٗنٛکہِ یَتھ حِسابَس منٛز چھُ اَسہِ، أسۍ وَنو، ییٚمہِ سایڈٕ تھایہِ اَسہِ زٕ سیرِ، گوٚوس یِم بَنے اَسہِ زٕ سیرِ۔ یِتھ کٔنۍ کٔژ تھایہِ اَسہِ؟ ترٛےٚ سیرِ۔ چھا سا ٹھیٖک؟ گوٚو یہِ ہسا بَنہِ اَسہِ اَکھ سیٖر، زٕ سیٖر، ترٛےٚ سیٖر۔ چھا سا ٹھیٖک؟ گوٚو یِمن بَنے ترٛےٚ سیرِ، یِمن بَنے زٕ سیرِ۔ اَسہِ وٕچھ یِمن کہِ اگر أسۍ، سوری، یہِ اگر أسۍ وٕچھو یِم یِن پیرامیٖٹر ییٚمیُک، یہِ بَنیو 3 plus 2 plus 3 plus 2، that means یہِ بَنیو ٹوٹل 10 یوٗنِٹٕس۔ گوٚو اگر أسۍ قدم وٕچھو، اَسہِ ہسا پٔکۍ 10 قدم۔ اگر وۄنۍ وَنہٕ بہٕ ایریا اَمیُک، ایریا مطلب کہِ سارے سیرِ کٔژ واژٕ؟ سُہ گوٚو 3 2s are 6، تِکیٛازِ ترٛےٚ تہٕ ترٛےٚ گٔے شےٚ سیرِ۔ اِنشاء اللہ سَمکھو نٔیِس لیکچرس منٛز۔ السلام علیکم۔